نمسکار مہراج، بہٕ کنول پیشن چھُس تۄہہِ سارنٕے وژھِ وٲنجہِ گُلۍ زٕ گٔنٛڈِتھ پرنام کران تہٕ سۭتۍ ہٮ۪تھ أزکِس مہان پروس پٮ۪ٹھ زیٹھٕ ٲٹھم ماجہِ رٲگنیایہِ ہُنٛد پرٛادُربھاو دِوس تۄہہِ سارنٕے پوشہٕ۔ مٲج رٲگنیا چھِ تُلہٕ مُلہِ بِہِتھ۔ مٲج رٲگنیا چھِ ٹٕکرٕ بِہِتھ۔ مٲج رٲگنیا چھِ رایتھن تہِ بِہِتھ۔ مٲج رٲگنیا چھِ منٛزگام تہِ بِہِتھ۔ مٲج رٲگنیا چھِ لوگرِ پور تہِ بِہِتھ۔ تہٕ مٲج رٲگنیا چھِ پوٗرٕ سانہِ کٔشیٖرِ اندر بِہِتھ۔ یہِ مٲج رٲگنیا چھِ لنکایہِ اندر ہنومانس آدیش دِتھ پانے اِچھا ظٲہِر کران کہِ مےٚ واتناو سا ژٕ ستی ہُنٛد دیش۔ ییٚلہِ راماین کالس منٛز لنکایہِ اندر پاپ ہیٚتِن بڑٕنۍ، ماتا رٲگنیا چھِ ہنومانس آدیش دِوان، دپان چھس، مےٚ واتناو سا ژٕ ستی ہُنٛد دیش۔ کٔشیٖرِ وٲتِتھ چھِ واریاہن جاین یہِ تھکھ دِوان تہٕ ٲخرس پٮ۪ٹھ چھِ واتان تُلمُل۔ تُلمُلہِ ییٚلہِ یہِ اتھ أکِس تُلہٕ کُلِس تل واس کران چھِ، اتہِ چھُ اکھ برہمُن اکھ آسان، ٹیپلوٗ کٔرۍ کٔرۍ یِمن ذات چھِ۔ تٔمِس چھِ راتھ کیُتھ سوپنہٕ مایا یِوان تہٕ سُہ چھُ صُبحٲے ؤتھِتھ دورٕ دورٕ کران، ژھانٛڈان تہٕ وٕچھان تہٕ یہِ مندر تہٕ یہِ جاے نٔنۍ کڑان۔ اتٮ۪ن چھُ پوٗجا ارچنا یِوان کرنہٕ، ماتایہِ ہٕنٛز پوٗزا چھِ یِوان کرنہٕ۔ اتہِ چھُ اکھ ناگ آسان، اتھ ناگس اندر چھُ أکِس جایہِ امرت تہٕ أکِس جایہِ دۄد نیران۔ ٹیپلوٗ جی چھُ حٲران گٔژھِتھ بڑٕ پرسن گژھان کہِ ماتایہِ ہُنٛد یہِ چمتکار وٕچھِتھ گوٚوُس بہٕ دھنہِ۔ اتہِ چھُ کھیٖرٕ بوگ کھارنہٕ یِوان۔ پرٛٮ۪تھ زیٹھٕ ٲٹھم چھُ اتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ ماجہِ بھوانہِ ہُنٛد، ماجہِ رٲگنیایہِ ہُنٛد زنمہٕ دِوس چھُ بڑٕ جوش خروش سان مناونہٕ یِوان۔ وِستھاپن پتہٕ ییٚتہِ ییٚتہِ کٲشِرۍ بٹہٕ روزان چھِ یا ییٚتہِ ییٚتہِ تِمن پھکہٕ پینٛڈ بنے، تتہِ تتہِ پننہِ ماجہِ بھوانہِ ہُنٛد، ماجہِ رٲگنیایہِ ہُنٛد مندر بنوومُت۔ لہذا کٔرِتھ ییٚتہِ ییٚتہِ وِشوس منٛز کٲشِرۍ بٹہٕ چھِ، تتہِ تتہِ چھُ کھیٖر بھوانی ماتایہِ ہُنٛد مندر بناونہٕ آمُت تہٕ تتہِ تتہِ چھِ کھیٖر بھوانی پننٮ۪ن بھکتن سۄکھ تہٕ سمپدا بٲگراوان۔ زیٹھٕ ٲٹھم ہُنٛد یہِ پرو چھُ آز أسۍ 35مِس ؤریَس منٛز جلاے وطنی منٛز مناوان۔ اُمید چھِ کران کہِ مٲج ماتا بخشہِ سانٮ۪ن پاپن، مٲج ماتا کرِ سارنٕے رُت تہٕ بیٚیہِ واتو أسۍ پننٮ۪ن پننٮ۪ن گرن منٛز واپس۔ نوِ ؤریہِ مناوو بیٚیہِ جوش و خروش سان یہِ بوٚڑ دۄہ۔ ماتا رٲگنیایہِ کرو زارٕ پارٕ، تٔمِس گژھو شرن، ہٮ۪موس معٲفی، کروس وینتی کہِ اسہِ سارنٕے پٮ۪ٹھ روز مہربان ماجے، أسۍ چھِ چٲنی سنتان ماجے۔ ہے مٲج بھوٲنی، أسۍ چھِ انزٲنی زٲنی منٛز سٮ۪ٹھاہ پاپ کران، تِمن پاپن کٔرزِ موکش اسہِ۔ اسہِ رٔچھزِ پننٮ۪ن پادن تل، اسہِ کٔرزِ انُگرہ، اسہِ کٔرزِ انُگرہ۔ جے ماتا کھیٖر بھوانی۔